اسلام علیکم ورحمۃ اللہ وبرکاتہ یتھ ویڈیوس مز کرو اس کتھ کیونکہ زن ترے دہ بروٹ اخ بوڑ بار انسیڈنٹ پیش آو لجنس اندر دریاوی جہلمس یت زن ست بون تہ ادن ست ونان ات جگہ یتن زن یہ آٹو گومت کیونکہ ساروی بوجھو اس نفر اس ای رکشاس مز مگر ایک سن ہسا ڈیتھ سپز مز بیس سن بیاکھ سا اس مطلب زخمی مگر تہ وچھان از کہ ہسا گو سہ ویریفائی سہ ہسا بٹ مالنک اوسمت اہند لوہا کن تیوتنس آمت تو تہ وچھو یہ ویڈیو کلپ یس زن امس اخ رشتہ دار سہ کیا اہندس بارس مز ونان یم کم سات یہ گومت نظر تہ اس ویڈیو کلپ بالکل اندس تامت وچم فائنلی یس زن اہس ڈیڈ باڈی سہ لبک امہ دریاگس اندر وہ تمام یہ رکویسٹ کرنے کہ اہند خاطر کرو دعائے مغفرت تاکہ اللہ تعالیٰ کر امس گنہن مغفرت باقی ویڈیو کرو زیادہ کھت زیادہ شیئر تاکہ تمام تامت واتہ